أسۍ وٕچھو آز یِم بِہٲرۍ بَے کِتھ کٲٹھۍ چھِ زینان، کِتھ کٲٹھۍ چھِ پَکان برونٛٹھ۔ یِمَے تَتہِ پٮ۪ٹھ چھِ یور یِوان، یِم چھا زینان؟ یِمَن چھِ شُرۍ آسان، یِم چھِ تَتی آسان نٮ۪برٕ، یِم چھِ تَتہِ پٮ۪ٹھ یور یِوان، یِم چھِ ییٚتہِ پونٛسہٕ کَماوان، بیل پوٗری کٕنان، کَڈٕ کٕنان، پیلِنٛگ کَران، پَلَستَر کَران، واریاہ واریاہ کار چھِ یِم ییٚتہِ کَران۔ أسۍ وٕچھو آز، وٕچھو یِمَن پٮ۪ٹھ کَرو سٔرٕچ، أسۍ وٕچھو آز یِم کوٗتاہ چھِ زینان، یِم چھا زینان کِنہٕ کِہیٖنۍ نہٕ۔ اَسہِ چھِ ییٚتہِ کٔشیٖرِ منٛز ییٖژاہ رۄپَے کہِ اورٕکۍ چھِ یِوان یور زیننہِ۔ أسۍ وٕچھو آز، أسۍ گژھو یِمَن نِش، أسۍ پرٛژھو یِمَن، تُہۍ کِتھ کٲٹھۍ چھِو زینان؟ تۄہہِ خانٛدر چھُ آسان، تۄہہِ چھُو آسان شُرۍ، تُہۍ چھِو تَتہِ پٮ۪ٹھ یِوان شُرۍ ترٛٲوِتھ، پَتہٕ چھُو گژھان 3 ریٚتۍ، 4 ریٚتۍ، 5 ریٚتۍ، 6 ریٚتۍ، 7 ریٚتۍ۔ ؤرِیو، ؤرِیو۔ ؤری بعد أسۍ وٕچھو یِم چھِ زینان، یِم کوٗتاہ چھِ ییٚتہِ نِوان پونٛسہٕ۔ أسۍ وٕچھو آز پٔزۍ پٲٹھۍ چھِ یِم پونٛسہٕ زینان ییٖتیٛاہ کہِ یِم چھِ نٮ۪برٕ پٮ۪ٹھ یِوان یور، بیٚیہِ چھِ یِم محنت کران واریاہ۔ أسۍ وٕچھو آز یِمن کۭژاہ اِنکَم چھِ، ہفتس چھکھا، دۄہس چھکھا، رٮ۪تس چھکھا، کٔژَن دۄہن چھا؟ تہٕ یِمن چھِ آسان نٮ۪برٕ گرٕ بار، یِم چھِ یِوان گرٕ بار ترٛٲوِتھ کماونہِ یِوان۔ تہٕ أسۍ گژھو وۄنۍ یِمن نِش، أسۍ پرٛژھو، تُہۍ مہ ؤنِو کینٛہہ۔ نہ، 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 نہ۔ تیٚلہِ کَتھ اوس یہِ مایکہِ پٮ۪ٹھ وَنُن؟ أسۍ گژھو یِمن نِش تہٕ أسۍ وٕچھو یِم کیٛاہ چھِ، یِمن کیٛاہ چھِ اِنکَم۔ ؤلِو۔ وٕچھو وۄنۍ یِم کیٛاہ وَنن۔ او بھیا، ٹھیک ہو؟ ٹھیک ہے۔ آپ کہاں سے آتے ہو؟ بہار سے۔ اچھا، گھر چھوڑ کے آتے ہو؟ جی۔ اچھا، تو آپ کو کتنا بھروسہ ہے کہ ہم گھر چھوڑ کے آئیں گے اور یہاں پر پیسے کمائیں گے؟ پورا گھر سے اپنے دل میں تھام لیتے ہیں کہ جا کے کشمیر میں پیسے کمانا ہے بس۔ آپ کو کیسے پتا کہ کشمیر میں پیسے ہیں؟ یہاں پہ دیہاڑی زیادہ ہے، یہاں پہ معلوم ہے۔ اچھا، اور بچے وچے آپ کے؟ نہیں، ابھی شادی نہیں ہوئی ہے۔ اچھا، جن کی شادی ہوتی ہے، آپ میں سے ہوتے ہیں وہ لوگ، ان کو کیسے، وہ اپنا گھر چھوڑ کے آتے ہیں؟ کون سا لوگ؟ جو شادی کر کے آتے ہیں پیسوں کے لیے۔ پیسے کے لیے چھوڑنا پڑتا ہے بیوی بال بچے کو۔ اچھا، گھر چلانے کے لیے، ہے نا؟ گھر چلانے کے لیے، گھر میں خرچہ نہیں ہوتا ہے۔ اچھا، وہاں پر کچھ کام ہوتا ہے کہ ایسا؟ بہار میں کام ہے، لیکن مزدوری کم ہے۔ اچھا، مزدوری کام ہے، اسی لیے آپ یہاں آتے ہو؟ اسی لیے کشمیر آنا پڑتا ہے۔ تو پھر کیسے کماتے ہو؟ اچھا کماتے ہو؟ صبح 4 بجے اٹھنا پڑتا ہے، رات میں 10 بجے جاتے ہیں روم۔ لگ بھگ 1400 گھنٹے کام کرنا پڑتا ہے۔ پھر 700-800 روپے دیہاڑی بنتا ہے۔ اچھا، بہت پسینہ آ رہا ہے آپ کے سے۔ ابھی میرے شریر میں پسینہ دیکھو کتنا ہے۔ ہاں۔ بنا پسینہ سے تھوڑے ہوگا۔ آپ کو کیسے اس میں یہ دلچسپی ہے کہ ہاں، اپنا پسینہ بہا کر کھائیں گے؟ محنت کے روٹی کمانے سے اللہ پھل ملے گا، ضرور پھل دے گا محنت کے پیسے سے۔ آپ کو اللہ پر بھروسہ ہے نا؟ پورا بھروسہ ہے۔ اچھا، تو ٹھیک ہے، پھر کتنی جگہ کام کرتے ہو؟ لگ بھگ ادھر کا ختم ہوگا، پھر دوسرے جگہ جائیں گے۔ لگ بھگ 2 مہینہ کام کرتے ہیں، پھر 20-30 ہزار روپے بنتا ہے۔ گھر کب جاتے ہو؟ گھر جاتے ہیں 2-3 مہینے کے بعد۔ اور گھر کی بہت یاد آتی ہوگی؟ یاد آتی ہے نا، لیکن کیا کریں، پیسے کی وجہ سے رہنا پڑتا ہے۔ اچھا، اور یہ آپ کے بھائی وائی ہے نا؟ یہ میرا سگا بھائی ہے۔ اچھا، یہ کشمیری لوگ ہیں نا، یہ کیوں نہیں کرتے ہیں یہاں پر، جب آپ کو وہاں سے آنا پڑتا ہے یہاں؟ کشمیری لوگ محنت کم کرتا ہے۔ اچھا۔ بہار کے لوگ غریب زیادہ ہے، اسی لیے محنت زیادہ کرتا ہے۔ اور وہاں پہ بھی ہوگا نا، چاول واول نکلتا ہوگا، کام ہے وہاں پر بہت۔ بہار میں تو کام ہے، لیکن ادھر ریٹ نہیں ہے، ہر چیز کا، مزدور کا، ہر چیز کا ریٹ کم ہے۔ تو وہاں مزہ کس میں ہے، بہار میں یا یہاں پر؟ کشمیر میں زیادہ مزہ ہے۔ اچھا، خوبصورت ہے؟ ہاں، تو خوبصورت بھی ہے کشمیر میں۔ کشمیر کے لوگ کیسے ہیں؟ کشمیر کے لوگ بھی ٹھیک ہے۔ اچھا، اچھا، اچھا۔ تو آپ کتنا کماتے ہو دن کا، مہینے کے بعد؟ اگر 1 مہینہ پورا کام کروں گا تو اس کا لگ بھگ 20 ہزار بنے گا۔ اچھا، 20 ہزار۔ پھر کب جاتے ہو گھر؟ گھر جاتے ہیں 2 مہینے، 3 مہینے کے بعد۔ اچھا، گھر میں ہوتے ہیں بھائی بہن، ماں باپ ہوتے ہیں؟ سب ہوتے ہیں نا۔ وہ اپنا گزارا کیسے کرتے ہیں؟ مطلب باپ ہوتا ہے، باپ بھی کماتا ہے؟ نہیں، باپ کا بھی نہیں کماتا ہے، بوڑھا ہو گیا ہے باپ۔ اچھا، ہم تو خود پھر کما کے لے جاتے ہیں، پھر گھر میں چلتا ہے فیملی۔ یہاں سے بینک میں ڈالتے ہو اور وہاں سے نکالتے ہیں؟ ہاں، یہاں سے بینک میں ڈالنا پڑتا ہے۔ اچھا، بہت محنت کرتے ہو آپ، ہے نا؟ پورا محنت کرنا پڑتا ہے نا۔ اچھا، صبح کتنے بجے اٹھتے ہو؟ صبح 4 بجے اٹھتے ہیں۔ اچھا۔ اور رات 10 بجے گھر جاتے ہیں، ڈیرے پہ رات 10 بجے جانا پڑتا ہے۔ اور پھر آپ کا، اگر ہم یہاں سے کشمیر کے لوگ تو 9 بجے سے 5 بجے تک جاتے ہیں کام، پھر ان کے پیسے اتنے ہوتے ہیں کہ آپ کو اس سے زیادہ ملتے ہیں؟ اس سے زیادہ ہم کو ملتی ہے، ہم ٹھیکے پہ کرتا ہوں۔ اچھا، اچھا، آپ کبھی کبھی رات میں بھی کرتے ہوگے؟ رات 12-1 بجے تک، 2 بجے تک کبھی کبھی کرتا ہوں کام۔ اچھا، ٹھیک ہے۔ تو آپ سب جاتے ہو ایک ساتھ گھر کن الگ الگ جاتے ہو؟ ایک ہی ساتھ آتے ہیں، ایک ہی ساتھ پھر جاتے ہیں سب۔ اچھا، ٹھیک، ٹھیک، ٹھیک۔ تو کرو آپ کام۔ تۄہہِ وٕچھوٕ تیٚلہِ یِم کۭژاہ محنت چھِ کران۔ یِم چھِ وَنان کٔشیٖرِ ہِنٛدۍ لُکھ تہِ چھِ اَصٕل، کٔشیٖر تہِ چھِ اَصٕل، مان ژٕ بِہارَس منٛز چھُنہٕ تیوٗتاہ چھُنہٕ تَتہِ یہِ کینٛہہ گُزار تہٕ موٚزوٗر تہِ چھِ تَتہِ موٚزوٗرۍ تہِ چھِ ییٚتہِ کَم گژھان۔ یِم چھِ وَنان، أسۍ چھِ یِوان تَتہِ پٮ۪ٹھ یور کامہِ، ییٚتہِ چھِ کٔشیٖرِ لُکھ اَصٕل تہٕ بیٚیہِ چھِ ییٚتہِ اَصٕل، بیٚیہِ چھِ ییٚتہِ موٚزوٗر تہٕ اَسہِ چھِ بَنان ییٚتہِ رۄپیہِ 10 اَصٕل۔ آ، یہِ حظ چھُ پوٚز۔ تہٕ یِم چھِ کَران واریاہ محنت، تُہۍ وٕچھِو أمِس کوٗتاہ عٲرَق چھُ آمُت۔ پَتہٕ چھِ یِمَن یِہوٚے 700-800 کوتاہ چھِ میلان، مےٚ چھِنہٕ پَے کینٛہہ۔ یِم چھِ 3 رٮ۪تھ گژھان گَرٕ، 4 رٮ۪تھ گژھان، تَتہِ چھِ آسان یِمَن بٕڑٕ مٲلۍ مٲجۍ آسان گٔمٕتۍ۔ پَتہٕ چھِ یِم تِمنٕے خٲطرٕ سوزان، ییٚتہِ بَران بٮ۪نٛکَس تہٕ تَتہِ ترٛاوان۔ یِتھَے کٲٹھۍ گژھِ محنت کَرٕنۍ ہمیشہِ۔ یِم کِتھ کٲٹھۍ چھِ کَران، یِم تہِ چھِ اِنسانٕے، یِم تہِ چھِ محنت کَران واریاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ، کٔرِو محنت، ٲسِو کَران تہٕ اللہ حافظ۔